بظٲہِر چھِ باسان أکِس اِنسانَس، یُس بینکِنگ چھُ، یہِ چھُ ترقی پٮ۪ٹھ آسان۔ مگر یِم تھِنک ٹینکر چھِ آسان، سونٛچَن وٲلۍ چھِ آسان، تِم چھِ وَنان کہِ یِہوٚے چھِ سبب دُنیا برباد گژھنہٕ خٲطرٕ حظ۔ کیٛازِ بینکَن یُس رٲیِج کوٚر دُنیاہَس منٛز نظام، سُہ تھوٚو سوٗدی کارٕبار، سوٗدَس مُتعلِق، یَتھ مُتعلِق رب العالمیٖنَن پیشن گویی کٔرمٕژ چھِ۔ اگر نہٕ تُہۍ سوٗد ترٛٲیِو مُسلمانو، فَأْذَنُوا بِحَرْبٍ مِّنَ اللَّهِ وَرَسُولِهِ، تیٚلہِ روٗزِو تُہۍ تیار۔ تۄہہِ چھو لڑٲے کرٕنۍ کٔمِس سۭتۍ حظ؟ رب العالمیٖنس تہٕ بیٚیہِ کٔمِس؟ ٹٲٹھِس نبی صلی اللہ علیہ وسلمس سۭتۍ حظ۔ اگر أسۍ سٲری جِن تہٕ اِنسان گژھو جمع، پتہٕ ہٮ۪کوا رب العالمیٖنس پوٗشِتھ؟ سیٖرتن منٛز، تاریٖخ کٮ۪ن کِتابن منٛز چھُ آمُت، أکِس اُمتس گٔے غلطی اکھ، تِمن تہِ ووٚن رب العالمیٖنن یِہوٚے، ہے اِنسانو، اگر نہٕ تُہۍ یہِ گۄناہ ترٛٲیِو، توبہٕ کٔرِو، تیٚلہِ ژوٗن چھُو تۄہہِ مےٚ سۭتۍ لڑٲے حظ۔ مگر تِمو کوٚر عرض، نہ حظ، توبہٕ کِتھ کٔنۍ کرو؟ فرمووُکھ، فاقتلوا انفسکم۔ تِمن آو توبُک شرط تھاونہٕ، اکھ أکِس قتل کرُن۔ اگر کانٛہہ کٲنٛسہِ مارِ ہا، سُہ تہِ اوس جنتس گژھان، یُس مارن وول اوس، سُہ تہِ اوس جنتی بنان حظ۔ توبُک شرط کوٗتاہ خطرناک چھُ۔ مگر یِمو سوٗنٛچ راتس، یِم ٲسۍ، مےٚ باسان، سانہِ کھۄتہٕ بہتریٖن اِنسان۔ دوٚپُکھ، ہے، أسۍ رَٹوا دوٚیِم اوپشن کِنہٕ گۄڈٕنیُک اوپشن؟ گۄڈٕنیُک اوپشن اوس، تیٚلہِ چھو رۄبَس سۭتۍ لڑٲے کَرٕنۍ۔ دوٚیِم اوپشن اوس، تیٚلہِ کٔرِو توبہٕ۔ مگر توبہٕ کِتھ کٔنۍ اوس کَرُن حظ؟ سہل کَتھ، یہِ چھِ وَنان اِنسان، یہِ چھُ واریاہ مُشکِل۔ ہنٛگتہٕ منٛگَے نیرُن، پَتہٕ مارُن اَکھ اِنسانَس، پَتہٕ دۄنوٕنی بشارت۔ دَپان، ساسَو ؤرۍ لُکھ ٲسۍ تِم أکِس اکھ ماران حظ۔ مگر ییٚلہِ تِمو راتَس سوٗنٛچ، تِم گٔے تیار، نہ، بہتر چھُ دوٚیِم اوپشنٕے۔ بہتر کُس چھُ حظ؟ أسۍ ہٮ۪کو نہٕ سٲری جمع گٔژھِتھ رۄبَس پوٗشِتھ، یہِ چھُ بربٲدی ہُنٛد اَسہِ سامان۔ لہذا بہتر چھُ دوٚیِم اوپشن حظ۔ اَسہِ تہِ ووٚن رب العالمین یِہوٚے، ہے، اگر نہٕ تُہۍ سوٗد ترٛٲیِو، فَأْذَنُوا بِحَرْبٍ مِّنَ اللَّهِ وَرَسُولِهِ، تیٚلہِ روٗزِو تُہۍ تیار۔ تۄہہِ چھو لڑٲے کَرٕنۍ کٔمِس سۭتۍ حظ؟ وۄنۍ وٕچھتو تُہۍ، ورلڈ وار تھٲرڈ چھِ وَنان گژھِ سبب سوٗدُک حظ۔ کیٛازِ؟ لۄکٕٹۍ غریٖب مُلُک چھُ تُلان قرضہٕ أمیٖر مُلکَن نِش۔ پَتہٕ ییٚلہِ نہٕ تِم قرضٕے چھِ نکھٕ والان، ہُم چھِکھ دَپان، "اَسہِ دِیِو قرضہٕ واپَس سوٗدٕ سان حظ۔" تَتہِ چھُنہٕ سوٗدَس حد کُنہِ جایہِ حظ۔ یِم کیٛاہ چھِ کران؟ یِم چھِ غریٖب عوامَس درٛوٚگ دِوان چیٖز۔ اَنن کَتہِ پونٛسہٕ؟ یُس کانٛہہ چیٖز لَگہِ ہا رۄپیہِ 100، یِم چھِ سُے کٕنان رۄپیَس 1000۔ مثلاً، مثال، تیٖل چھُ، گیس چھُ حظ، یہِ چھُ غریٖب مُلکٕچ علامت کہِ یُس ساروی کھۄتہٕ درٛوٚگ چھُ پٮ۪وان اَسہِ۔ لہذا ییٚمہِ ساتہٕ لُکھ تہِ گژھن غریٖب، غریٖب مُلکَن یی جانہِ منَس پٮ۪ٹھ حظ، یِمَن چھُ وٕنکٮ۪ن ایٹمی ہتھوار۔ رۄب وَسہِ نہٕ اورٕ لوٗر ہٮ۪تھ تہٕ یہِ تلوار ہٮ۪تھ سُہ ژھٕنہِ قتل کٔرِتھ، سُہ بنایہِ اسباب دُنیاہَس منٛز فسادُک حظ۔ یِہوٚے چھِ تجزیہ نگار وَنان، اگر ورلڈ وار تھٲرڈ گژھِ، سُہ آسہِ سبب دُنیاہَس سوٗدُک حظ۔ سوٗدَس منٛز چھُ انانیت حظ، سوٗدَس منٛز چھُ ظُلُم۔ ییٚمہِ ساتہٕ یورٕ دِمو رۄپَے، ہے، ژےٚ دِموے 2.5% سوٗد، اورٕ ہٮ۪موکھ لون، یَتھ وَنو لون، ژےٚ چھِی 20% بَرٕنۍ۔ سُہ کَتہِ چھُ پَتہٕ، کٔمۍ سُنٛد مجال چھُ دَپٮ۪س، ہے، یہِ ظُلُم گوٚو، بہٕ تہِ چھُس تِمَے پونٛسہٕ دِوان، تُہۍ تہِ چھِو تِمَے پونٛسہٕ دِوان حظ۔ لہذا اَتھ منٛز چھُ، یہِ چھُ رۄب العالمیٖنَن تھوٚومُت ساروی کھۄتہٕ گنٛدٕ چیٖز۔ شرکس کُنہِ جایہِ چھُنہٕ شرکس مُتعلق آمُت، تۄہہِ چھو لڑٲے کَرٕنۍ کٔمِس سۭتۍ؟ یا نبی صلی اللہ علیہ وسلم فرمو، اگر تُہۍ 1%، یعنی 1 رۄپَے سوٗد کھیٚیِو، بیٚیہِ طرفہٕ کَرِ اِنسان 36 لَٹہِ زِنا، گۄناہ چھُ یِہوٚے زیادٕ، یِہوٚے یُس 1 رۄپَے سوٗد آسہِ، 1 دِرہم سوٗد آسہِ۔ مگر تُہۍ وٕچھِو ورلڈ کرٛایسِس۔ ہے، ژٕ کوٗتاہ زینان رٮ۪تَس؟ نہ حظ، بہٕ چھُس زینان 50,000، بہٕ چھُس زینان 60,000، 80,000۔ اَدٕ ژےٚ کیٛاہ فِکِر چھے؟ نہ حظ، پوشنٕے چھُنہٕ۔ ہیوٚتُن تُکُن واتُن أسۍ تَتھ دَہَس، ییٚمہِ سۭتۍ أسۍ فساد وۄتھِ دُنیاہَس منٛز۔ مگر یہِ اوس اَسہِ پیشن گویی، اگر نہٕ أسۍ سوٗد ترٛاوو، تیٚلہِ چھُ اَسہِ اقتصٲدی بحران وٕچھُن اَسہِ، مٲلی بحران، مٲلی کرٛایسِس چھِ وٕچھِنۍ اَسہِ دُنیاہَس منٛز۔